سٲنِس دفترس منٛز، تِمن اوس بھگوانن قلم دیُتمُت۔ تہٕ مےٚ چھُ تِہُنٛد واریاہ لَٹہِ پوٚرمُت۔ تِمن یوٗت دسترس اردوہَس پٮ۪ٹھ اوس، تیوٗتُے دسترس اوس تِمن کٲشرِس پٮ۪ٹھ تہِ، انگریزیَس پٮ۪ٹھ تہِ۔ Tarakishan Kher, he's speaking about Tarakishan Kher. مٲہِر، فادر۔ یُس زن پاکستان معاملات چھِ آسان، پاک افیئرس، تِمن پٮ۪ٹھ اوس تِمن سٮ۪ٹھاہ دسترس۔ تہٕ بڑٕ باریٖک بینی سان ٲسۍ تِم حالات تہٕ واقعاتن ہُنٛد تجزیہ کران۔ سٮ۪ٹھاہ، مطلب اکھ، یتھ زن أسۍ کرٹیکل ایپریسیشن ونو، تہٕ اِن بِٹویٖن the lines, یۄس زن پٔزۍ پٲٹھۍ یتھ منٛز اکھ حقیٖقت بیٲنی تہِ ٲس آسان، جذباتن کٲم نہ ہٮ۪تھ واقعات بیٲنی یۄس زن ٲس آسان، سُہ اوس تِہنٛدِ قلمُک اکھ حُسن اکھ۔ بہرحال، تارکِشن کھیر صٲب۔ کھیر صٲبُن ذِکر آو ییٚتٮ۪تھ، تہٕ تِہنٛدِس آتماہس ٲسِن شانتی۔ Thank you very much, sir. Thank you, sir. Thank you. God bless you. God bless you. Thank you, sir. Thank you. دیٖپ صٲبس زِ تِم زالن بیٚیہِ اکھ دیٖپ، تہٕ یُس زن یہِ وٕنکیٚنس ییٚتہِ گاشہِ مۄنٛڈُل چھُ، یُس زن ییٚتہِ گاشہِ پھوٚتۍ وٕنکیٚنس چھِ ژۄپٲرۍ، تہٕ تتھ منٛز زالن بیٛاکھ اکھ شمع، کرن روشن۔ دیٖپ صٲب۔